دنیا نیرِ ایکسیڈنٹس منٛز تٔمِس تہِ کَرِ کھڑا ذاتِ پاکہِ حضرتہِ، یہِ کوٚر رۄبَن کھڑا دوٚپنَس ہے اِنسان اے شخصا ژٕ کٔمۍ واتنونُکھ یور، ژےٚ کیٛازِ دوٚپُتھ پنٛنٮ۪ن اولادَن مےٚ زٲلۍزیو، وَٹ ریٖزَن بِہایِنٛڈ دیٹ، دوٚپنَس اَکُے وجہ چھُ پَروَردِگار، مےٚ دوٚپ پنٛنٮ۪ن اولادَن اَمے موٗجوٗب مےٚ ٲسۍ عُمرِ منٛز گُنہٲے یٲتۍ کٔرمٕتۍ، مےٚ آو نہٕ زانٛہہ توبہٕ کَرنَس موقعہٕ کِہیٖنۍ۔ أسۍ چھِ توبہٕ چہِ محفلہِ منٛز یِوان، یا چھُنہٕ سانٮ۪ن دِلَن اَثر گژھان، واز بوٗز بوٗز چھِ أسۍ پَتھٕے گژھان، باز چھِنہٕ یِوان یہِ اُمَت کینٛہہ۔ کُس وجہ چھُ سُہ یُس اَسہِ یِمَن دربارَن منٛز تہِ خٲلی چھُ؟ نَتہٕ ووٚن گوٚو سُلاسمَن وَلو القدِ سیٖری فوکَن نارٕنۍ لَکاما بہِ قُدرَتِ مولا تعالی، اگر بہٕ پَنُن راز ترٛاوان نارَن پٮ۪ٹھ، ییٚتہِ چھِ عٲلِم موٗجوٗد۔ میٛانیو بُزرگو دوستو، خواجہ ہِنٛد خاج صٲبَس تہِ پیوٚو پیٖر ژھانٛڈُن، تٔمۍ ژھُنٛڈ خواجہ عثمان ہارونی علیہ رحمہ، وُہَن ؤرۍیَن روٗد تٔمۍ سٕنٛدِس دربارَس منٛز بِسترٕے یوت ترٛاوُن، چیٖف گیسٹ مخدوٗم صٲبَس، پَتہٕ گوٚژھ خیال زالہٕ أمِس آب تہٕ بوٗشنا أمِس آب، دوٚپنَس وٕنہِ گوٚوُکھ نہٕ تیار کینٛہہ۔ پنٛنِس پانَس چھُ یِہوٚے، اگر أسۍ گژھو بیدار یِمَن ؤلِیَن ہٕنٛدٮ۪ن دربارَن منٛز چھُ یُن، تَتہِ کیٛاہ چھُ فٲض حٲصِل کَرُن؟ یا چھُ میون بوے گَرِ نیران تہٕ بیٚنہِ تُلان سٲری تہِ زِیارتَس منٛز واتناوان؟ وٕنکٮ۪نَس چھُ نٮ۪مازِ عِشا ووت قریٖب، سانہِ بیٚنہِ چھِ وٕنکٮ۪نَس زِیارتَس نٮ۪برٕ کَنۍ حٲضِر۔ کۄس کِتاب چھِ اَتھ گواہ؟ سانہِ بیٚنہِ گٔژھِن زِیارتَس پٮ۪ٹھ شام ٹایمَس، یہِ چھِ ژےٚ تہٕ مےٚ ذِمہٕ دٲری، یہِ چھِ عیالَس ذِمہٕ دٲری۔ قۄران چھُ سیو یُوَر سیلف اینٛڈ یُوَر فیملی، بَچاو پَنُن پان بیٚیہِ بَچاو پَنُن۔ دَہے مِنَٹ دِتِکھ، اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ عمل کَرنُک توفیٖق۔ بیٚکہِ ساتہٕ آسہِ موقعہٕ اِنشاء اللہ، أسۍ چھِ ییٚتہِ کاکَن مرٕگ یُس کالنی چھِ تٔتی خطیٖب، اِنشاء اللہ بیٚکہِ ساتہٕ کَرو بیان، مَنقبت کَرو یَتھ دربارَس منٛز پیش، تو اللہ تعالیٰ کَرِ اَسہِ گژھِ رحمتَس تہِ۔ سٲری أسۍ حظ آیہِ لول چانے شان، یہِ لَگیا زُوَن دٔبۍ ڈیڈ چانے شان، بَڑِ زُوَن دٔبۍ ڈیڈ چانے شان، بَڑِ یُس خاصان چان ہے رے، یو حاجے تس حال یُس خاصان چان ہے، اللہ حاجے مگر یہ مے دربار چان شان، بڑی ساری مے دربار چان بڑی، زُوَن دٔبۍ ڈیڈ چانے شان، بڑی اُس دُشمنو مےٚ اوٚن ہم کو، وٕنہِ حظ بَلتہٕ مُجھے ایٖرا دُشمنو مےٚ اوٚن ہم، وٕنہِ حظ بَلتہٕ بوز غم خار میٛانے شان، بوز غم خار میٛانے شان، أسۍ ہا آیہِ لول چانے شان، بہٕ تہِ ہا اوٚنُس لول چانے شان، بَڑِ زُوہا وَندٕ ہَے ڈیڈ چانے شان، أسۍ ہا آیہِ لول چانے شان، شان بَڑِ پیٖر میٛانے شان۔